इस वीडियो को लाइक करें, हमारे चैनल को सब्सक्राइब कर बेल आइकन जरूर प्रेस करें हमारी न्यू वीडियो सबसे पहले देखने के लिए। پیارے بھائیو، بہنو، دوستو، رفیقو، جانورو، لنجو، تُنجو، انیو تہٕ کانیو۔ السلام علیکم۔ گۄڈٕ چھُس نہٕ بہٕ سلام کرُن لایق روٗدمُت کینٛہہ، کیازِ مےٚ تُلۍ تِمٕے انسان ڈی ڈی الیکشنس، یِم نہٕ لاگہِ کار انسان ٲسۍ کینٛہہ۔ أڑۍ ٲسۍ لٔنٛگۍ، أڑۍ ٲسۍ ٹُنٛڈۍ، أڑۍ ٲسۍ کٲنۍ۔ پیارے بھائیو، یِم کیٛاہ کرن سانہِ خٲطرٕ تہِ وٕچھو۔ مےٚ تام کیٛاہ یِیہِ۔ یِم روٹ آسن، میٲنۍ کٲم گٔے یِمن ٹریکٹر لاگٕنۍ اور ٹریکٹرو سۭتۍ وٕڈاوکھ بہٕ یِم روڈ۔ پتہٕ روٗدۍ یِم مُلٲزِم چھِ، یِم گٔے میٲنۍ کٲم کٔڑِتھ ژھٕنٕنۍ۔ تُہۍ کٔرِو مےٚ پننہِ ووٹہٕ سۭتۍ کامیاب اور تُہۍ ترٛٲیِو میٲنِس چُناو نِشانس پٮ۪ٹھ پنُن قۭمتی ووٹ۔ تۄہہِ آسیو نہٕ میون چُنٲوی نِشان پَے کینٛہہ۔ میون چُنٲوی نِشان چھُ آنچار مَٹھ۔ اکھ کھیٚیِو پانس تہِ، بیٚیہِ کھیٚیِو مےٚ تہِ، بیٚیہِ کھیٛاووکھ انشاءاللہ لوٗکھ تہِ۔ پتہٕ روٗد مُنڈٕ فنڈ۔ انشاءاللہ، انشاءاللہ، میٲنۍ کٲم گٔے یِمن مُنڈٕ فنڈس تھوڑا کٔمی کرٕنۍ، یُتھ یِمن پنُن گُزارٕ بنہِ۔ کیازِ یِمو چھِ وٕنیُک تام تِم بِلڈِنٛگہٕ بنایمژٕ، تِم چھِ واریاہ تھٔز تہٕ واریاہ بجہِ۔ میٲنۍ کٲم چھِ، یارٕ میانیو، تُہۍ چھِو میٲنۍ کتھ سٲری بوزان؟ اہن حظ، آ، تُہۍ چھِو یہِ زانان کہِ سانہِ کٔشیٖرِ منٛز کیٛاہ گوٚو وٕنیُک تام یِمن 40 ؤرین منٛز۔ انشاءاللہ، انشاءاللہ، میٲنۍ کٲم گٔے امہِ کھۄتہٕ زیادٕ تیزی انٕنۍ مُہِمس منٛز۔ کیازِ تُہۍ چھِو واریاہ تِم لوٗکھ یِم وٕنکیٚنس کٲم کار پنُن کران چھِ۔ میٲنۍ کٲم گٔے تُہۍ سٲری بیکار کرٕنۍ اور تۄہہِ گژھِ نہٕ کانٛہہ کار روزُن۔ تُہۍ بنٲیِو مےٚ پننہِ کانسٹچُونسی ہُنٛد ایم ایل اے۔ میٲنۍ کٲم گٔے تۄہہِ آبہٕ بدل نلکو مٔنٛزۍ پیپسی سوزٕنۍ۔ باقٕے وسلام۔ میون چُناو نِشان تھٲیِو یاد، آنچار مَٹھ۔ اکھ کھیٚیِو پانس تہِ، بیٚیہِ کھیٛاوَن عوام تہِ۔ دِیِو اجازت۔ السلام علیکم، گُڈ باے، نمستے، سلام۔ کیازِ بہٕ چھُس انگریزن سۭتۍ زیادٕ ووٚتھمُت بیوٗٹھمُت، امہِ موٗجوٗب چھُس بہٕ تۄہہِ یِم سارے سلام پیش کران۔